جواب کرنہٕ۔ یہِ چھُ برابر اَصٕل پٲٹھۍ جواب آمُت کرنہٕ۔ گوٚو آز یَلہٕ۔ پروردگارا، تَتھ اِنسانَس تہِ کَرُن۔ ژَٹ لِفاف، ژَٹ لِفاف۔ پَتہٕ اِنتظام چھُ آمُت۔ وٕچھ حظ، وٕچھ حظ تۄہہِ حظ۔ ژَٹ لِفاف۔ وٕچھ حظ، وٕچھ حظ تۄہہِ حظ۔ پروردگارا، لَگیا رۄپیہِ۔ یِم گٔے زٕ تٲویٖز۔ تُلِو دۄنوَے ہُہ۔ وٕچھ زِ ژٕ وارٕ شکل أنۍ زِ مےٚ۔ تٲویٖز ہا تُلۍ زِ، تٲویٖز ہا تُلۍ زِ۔ شکل حظ۔ میانہِ خۄدایا رحم۔ استغفر اللہ، استغفر اللہ۔ تِم تھاو سایڈَس، سایڈَس تٲویٖز۔ تٲویٖز تھاو سایڈَس۔ استغفر اللہ، وٕچھ بیٛاکھ، وٕچھ بیٛاکھ۔ وٕچھو بیٛاکھ، بیٛاکھ، وٕچھ بیٛاکھ، بیٛاکھ۔ وۄنۍ کیٛاہ بیٛاکھ؟ ترٛےٚ۔ یہِ گٔے قبرستان منٛز کٔڑ۔ اے میانہِ پروردگارا۔ کلیر حظ، کلیر، کلیر حظ، کلیر۔ بہٕ چھُس وارِ وارِ آیہِ حظ یور۔ وٕچھ حظ کلیر۔ بیٚیہِ لگا مامہٕ سٕنٛز قبرِ ییٚمہِ۔ ژَٹ، ژَٹ مامہٕ۔ اَتھ حظ چھُ مُشُک، اَتھ حظ چھُ مُشُک۔ ژَٹ مامہٕ۔ ماسٕک لاگ، ماسٕک لاگ، ماسٕک لاگ۔ ماسٕک لاگ۔ نہ، وۄنۍ یی نہٕ مےٚ، وۄنۍ یی نہٕ۔ ماسٕک لاگ۔ ماسٕک لاگ۔ ترٛےٚ تٲویٖز۔ قبرِ منٛز حظ ٲسۍ۔ ترٛےٚ تٲویٖز وۄنۍ کَلہٕ۔ ترٛےٚ تٲویٖز اَتھ سۭتۍ، وَلہٕ یَتھ لِفاف اِنتظام باضٲبطہٕ پٲٹھۍ اِنسان ختم کَرُن۔ ماسٕک لاگ، ماسٕک لاگ، ییٚتہِ حظ بَچا، ماسٕک لاگ۔ آ، نیرِ نہ حظ یہِ تٲویٖز پَرناوُن نا۔ خۄدایو، معٲفی دِ۔ ترٛےٚ تٲویٖز۔ ییٚکیٛاہ وٕچھ بٔڑۍ تٲویٖز ترٛےٚ، ژٕ ہاو أمِس۔ ہے، بٔڑۍ حظ، بٔڑۍ۔ تہِ حظ۔ تُہۍ کُن چھُو۔ قُدرتی گوٚو سُہ زُو آزاد۔ مطلب، مےٚ پیوٚو اچانک نا اَتھ منٛز۔ مےٚ ووٚن ییٚمہِ دارٕ کوٚٹ سۭتۍ۔ مےٚ پیٚیہِ ترٛیٚیہِ لَٹہِ اَتہِ بیگ۔ ہاں، ہاں۔ السلام علیکم۔ نہ، تٲویٖز۔ تٲویٖز، تٲویٖز، تٲویٖز آسہِ ضروٗری وٕچھناوُن، ہو۔ تٲویٖز آ وٕچھناوو، باقٕے، باقٕے۔ تٲویٖز وٕچھناوو پَتہٕ، آو۔ ترٛٲیِو، ترٛٲیِو۔ اَتھ منٛز ما چھِ، اَتھ منٛز ما چھِ؟ شیز مسا، شیز مسا۔ شیز مسا۔ راز، راز۔ تو لِفاف دیُک نہٕ لِفاف۔ نہ، نہ، نہ۔ لِفاف دیُک نہٕ۔ شفاعت۔ لِفاف دیُک نہٕ۔ آ۔ تٲویٖز تہِ ترٛاوو سایڈَس۔ آزاد، اِنشاءاللہ۔ باقٕے نِمو أتھی۔ أتھی، أتھی بیگَس۔ یہِ کیٛاہ قبرِ منٛز؟ یہِ اَتھ قبرِ منٛز۔ یہِ کیٛاہ پھٕچمٕژ قبرِ منٛز، ٹھیلَن منٛز گٔنٛڈِتھ؟ یہِ حظ چھِ کَلرِ منٛز حظ، کَلرِ منٛز۔ یہِ کرو بنٛدٕے وۄنۍ۔